اگر آپ بھی اپنی بیٹیوں کو باہر بھیجتے ہو پڑھنے کے لیے، یہ ویڈیو جو ہے یہ آپ سب کے لیے بہت زیادہ امپورٹنٹ ہے۔ جی ہاں ناظرین کرام، ایک لڑکی جو ہے، کشمیر کی لڑکی جو ہے، مسلم لڑکی جو ہے، وہ یہاں سے گئی ہے دہلی پڑھنے کے لیے اور وہاں پر وہ ہندو لڑکے کے ساتھ بازاروں میں گھوم رہی ہے، انجوائے کر رہی ہے۔ ماں باپ کو یہ پتا ہے کہ میری بیٹی جو ہے وہ پڑھ رہی ہے، لکھ رہی ہے، وہ وہاں سے کچھ بن کر آئے گی، لیکن اسے کیا پتا وہ وہاں پر ہندو لڑکے کے ساتھ انجوائے کر رہی ہے۔ جی ہاں ناظرین کرام، آپ پیرنٹس سے گزارش کی جاتی ہے، اپنے بیٹیوں کو مت بھیجو باہر پڑھنے کے لیے۔ وہاں پر یہ لوگ کیا کچھ کر رہے ہیں وہ آپ کو میں اس ویڈیو میں سمجھانے کی کوشش کروں گا، لیکن ویڈیو کو اینڈ تک ضرور دیکھنا۔ آپ لوگوں کو میں وہ ویڈیو کلپ بھی دکھاؤں گا جو ویڈیو سوشل میڈیا پہ وائرل ہوا ہے، کس طرح سے وہ ہندو لڑکے کے ساتھ وہاں پر گھوم رہی ہے بازاروں میں رات کے وقت۔ جی ہاں ناظرین کرام، ایک لڑکے نے وہاں پر ویڈیو کیپچر کیا ہے اور پھر سوشل میڈیا پہ وائرل کیا ہے۔ مہربانی کر کے اسے آئیڈینٹیفائی کیجیے، یہ لڑکی جو ہے یہ کون ہے، کہاں کی رہنے والی ہے، اس کے پیرنٹس تک یہ ویڈیو پہنچانے کی کوشش کریے۔ سبھی لڑکیوں کی بات نہیں کرتا ہوں، کچھ لڑکیاں ایسی بھی ہوتی ہے، جس طرح آپ لوگوں نے دیکھا ہی ہوگا کہ آج سے کچھ دن پہلے ہی ایک ویڈیو سوشل میڈیا پہ وائرل ہوا تھا جس میں ایک مسلم لڑکی نے ہندو دھرم قبول کر دیا۔ اور آج کی اگر ہم بات کریں، آج پھر سے ایک لڑکی جو ہے وہ ہندو لڑکے کے ساتھ بازاروں میں گھوم رہی ہے، وہ مسلم لڑکی ہے۔ چلے سب سے پہلے میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، اس کے بعد ہم بات کرتے ہیں۔ یہِ چھِ شرم تٔمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، ییٚمۍ مٲلۍ ماجہِ یہِ کوٗر چھِ سوٗزمٕژ کشمیٖر پٮ۪ٹھ نٮ۪بر پرنہٕ خٲطرٕ۔ تٔمِس مٲلِس ماجہِ آسہِ پننہِ جایہِ آش کہِ میٲنۍ کوٗر چھِ پرنہِ گٔمٕژ، سُہ یی تورٕ کینٛہہ نتہٕ کینٛہہ بٔنِتھ، لیکن تٔمِس چھُنہٕ یہِ پتہ کینٛہہ تہٕ میٲنۍ کوٗر چھِ گٔمٕژ تور پرنہِ کِنہٕ سُہ چھِ گٔمٕژ انجاے کرنہِ۔ تُہۍ وٕچھِو پانہٕ تہِ، راتُک وقت چھُ وٕنکیٚنس چلان، یہِ کِتھ کٔنۍ چھِ أمِس غیر مذہب لڑکس سۭتۍ رات کِس وقتس منٛز پھیران بازارو مٔنٛزۍ۔ یہِ چھِ اکھ مُسلِم کوٗر ہیٚنٛدۍ لڑکس سۭتۍ پھیران وٕنکیٚنس دہلی منٛز، گرِ چھِ درٛامٕژ پرنہٕ خٲطرٕ۔ اور اگر أسۍ وٕچھو، یہِ چھِ اتہِ انجاے کران أمِس ہیٚنٛدِس لڑکس سۭتۍ۔ تُہۍ وٕچھِو پانہٕ تہِ کِتھ پٲٹھۍ چھِ یِم بازارس منٛز اکھ أکِس تھپھ کٔرِتھ پکان، شاپنگ کران۔ یہِ چھِنہ شرم تِمن مٲلٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ، یِم مٲلۍ ماجہِ پننٮ۪ن کورٮ۪ن چھِ سوزان نٮ۪بر پرنہٕ خٲطرٕ؟ تَلہٕ حظ خۄداے سٕنٛدِ پاسہٕ یہِ ویڈیو کٔرِو شیئر، یہِ واتنٲیِو أمۍ سٕنٛدِس مٲلِس ماجہِ تام، تاکہِ تٔمِس تہِ لگہِ ہے پتہ ٲخٕر میٲنۍ کوٗر کیٛاہ کرنہِ چھِ یہِ نٮ۪بر گٔمٕژ۔ ویڈیو بناونُک مقصد چھُ یہِ کہِ مہربٲنی کٔرِتھ یِم تہِ پیرنٹس پننٮ۪ن کورٮ۪ن چھِ سوزان نٮ۪بر پرنہٕ خٲطرٕ، خۄداے سٕنٛدِ پاسہٕ أنۍ توکھ تِم واپس، تِمن دِیِو دیٖنٕچ تعلیٖم، تِمن دِیِو دیٖنٕچ درس، کیازِ تِمن تہِ لگہِ ہے پتہ عزت کیٛاہ گوٚو، مٲلِس ماجہِ ہُنٛد عزت کتھ چھِ ونان، تِمن تہِ لگہِ ہے پتہ مٲلِس ماجہِ ہُنٛد احترام کیٛاہ گوٚو، تِمن تہِ لگہِ ہے پتہ أسۍ کمہِ خٲطرٕ چھِ آمٕتۍ یتھ دُنیاہس۔ اگر أسۍ وٕچھو، یہِ کوٗر وٕچھ کِتھ کٔنٮ۪تھ چھِ أکِس غیر مذہب لڑکس سۭتۍ پکان۔ اگر تُہۍ امہِ برونٛٹھ وٕچھِو، امہِ برونٛٹھ آیو یِتھے پٲٹھۍ اکھ واقعہ پیش، یتھ زن مُسلِم کوٗر چھِ، تٔمۍ کوٚر ہندو دھرم قبوٗل۔ ریزن چھِ یِہے کہِ یِم چھِ سوزان یِمن نٮ۪بر پرنہٕ خٲطرٕ اور تتہِ چھِ یِم یِمن غیر مذہب لڑکن سۭتۍ حرام رِلیشنہِ منٛز یِوان، اور ییٚمہِ زن کہِ یِمن چھِنہٕ پتہٕ مول موج تہِ اتھِ یِوان کِہیٖنۍ۔ اتھ سۭتۍ سۭتۍ چھِنہٕ یِمن پتہٕ پنُن مذہب تہِ یاد روزان کِہیٖنۍ۔ أسۍ ہے مُسلمان چھِ، أسۍ کیٛاہ کرو یِمن ہیٚنٛدۍ لڑکن سۭتۍ نکاح؟ دوستو، تُہۍ وٕچھِو پانے کِتھ پٲٹھۍ چھِ یہِ أمِس ہیٚنٛدۍ لڑکس سۭتۍ بازارس منٛز پھیران، گرِ درٛامٕژ پرنہٕ خٲطرٕ اور اتہِ وٕچھ اتہِ کِتھ پٲٹھۍ چھِ یہِ انجاے کران۔ شرم چھِ تِمن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ یِم پننٮ۪ن کورٮ۪ن چھِ سوزان نٮ۪بر پرنہٕ خٲطرٕ۔ ناظرین کرام، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے تاکہ سبھی لوگ اس خبر سے باخبر ہو۔ چلے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت، اللہ حافظ۔